السلام عليكم ورحمة الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. ألا فإن خير الحديث كتاب الله، وخير الهدى هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. أما بعد، يقول الله تعالى وتبارك في القرآن المجيد والفرقان الحميد، بعد أعوذ بالله من الشيطان الرجيم، ورضوان من الله أكبر، ذلك هو الفوز العظيم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم آنس وحشتنا في قبورنا. اللهم أعتق رقابنا ورقاب آبائنا ورقاب أمهاتنا ورقاب إخواننا من النار. يا شافي الأمراض، اشف أمراضنا. يا حلال المشكلات، حل كل مشكلاتنا. رب ارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. ہارس نیندر پیٚیَم یامت پوگوم۔ شبس نندر پیم یامت کو گوم، کارس دعام نہٕ گرٛنٛزاکھ۔ تیٚلہِ پیوم ژٮ۪تس ییٚلہِ وۄتھُن کو گوم، تیٚلہِ پیوم ژٮ۪تس ییٚلہِ وۄتھُن کو گوم، پتہٕ آم یم تہٕ دوٚپنم یوٗر پاک۔ اَپزِس دُنیاہس مو بریستَے، اَپزِس دُنیاہس مو بریستَے، بُتھِ چھے تٲر تہٕ کٔٹھۍ چھُن واو۔ شُرۍ بٲژ نۄشہِ کوٗر بَرِ نَے یَستَے، نۄشہِ کوٗر شُرۍ بٲژ بَرِ نَے یَستَے۔ یُس کَرِ گُنٛگُل تہٕ سُے کَرِ کرٛاو۔ سٲری تعریف رب کائناتس حق، درود و سلام نبی رحمت صلی اللہ علیہ وسلمس۔ حمد و ثنا تہٕ درود سلام پتہٕ اللہ تعالیٰ سُنٛد فضل و کرم شامل حال ٲسِتھ۔ مسلمان، اللہ تعالیٰ سٕنٛدِس گرس اندر مجتمع سمنس اندر چھُ غرض و غایت، مدعا تہٕ مقصد رٲضی گوٚژھ گژھُن پروردگار، بیٚیہِ گوٚژھ سانٮ۪ن گۄنہن مغفرت کرُن پروردگار، سانٮ۪ن عیبن گوٚژھ پردٕ پوشی کرُن پروردگار، سٲنۍ ہم غم پریشٲنی گوٚژھ دوٗر کرُن پروردگار۔ آمین یا رب العالمین۔ از ییٚلہِ نظر چھِ دِوان، دُنیاہس اندر چھُنہٕ کُنے جایہِ سکوٗن لبنہٕ یِوان۔ ہر طرفہٕ چھِ بے قرٲری، بے سکوٗنی وولمُت نار۔ کانٛہہ چھُ کارٕبار رٔنٛگۍ پریشان، کانٛہہ چھُ بدل طریٖقہٕ کار پریشان، کانٛہہ چھُ اتھ معاملس اندر پننیو حالاتو سۭتۍ پریشان۔ کُنہِ جایہِ چھُ قتل و غارت، کُنہِ جایہِ چھُ بٮ۪مارِ وولمُت نار۔ غرض، پرٛٮ۪تھ کانٛہہ چھُ پننہِ پننہِ حساب پریشان تہٕ بے سکوٗن۔ ییٚلہِ وۄنۍ یہِ چیٖز ترٛاوو، پتہٕ ییٚلہِ نظر دِمو، انفرٲدی لیولہِ پٮ۪ٹھ تہِ چھُ مُسلمان یا غٲر مُسلِم پریشٲنی تہٕ بے سکوٗنی ہُنٛد شکار۔ کانٛہہ چھُ ہسپتالن اندر، کانٛہہ چھُ کورٹن اندر، کانٛہہ چھُ بیٚین کُنہِ معاملاتن اندر پریشان۔ غرض، انسانیت چھِ پریشٲنی اندر، انسان چھُ پریشان تہٕ بے سکوٗن دُنیاہس اندر۔ وجہ کیٛاہ؟ وۄنۍ ییٚلہِ عبادت وٕچھو، یِم آسہٕ سکوٗنٕچ باعث، نماز، ذکر و اذکار، یِم آسہٕ سکوٗن چہِ باعث۔ مگر ییٚلہِ کٲنٛسہِ دپان، مےٚ نہ حظ دِلٕے لگان نمازِ، مےٚ نہ حظ دِلٕے لگان قرآن پرنس، مےٚ نہ حظ دِلٕے لگان ذکر و اذکارن، بہٕ حظ چھُس واریاہ کوٗشِش کران۔ تُہۍ وٕچھِو یہِ سٲری پننہِ پننہِ جایہِ، کٔرِو اتھ پٮ۪ٹھ غور، پننِس پننِس وجوٗدس پٮ۪ٹھ ترٲیِو نظر۔ دپان، مےٚ حظ کٔر واریاہ کوٗشِش نماز پرنٕچ، بہٕ روزٕ ہا کنٹِنیو نماز، بہٕ نہ حظ ہٮ۪کان دٔرتھٕے نمازن پٮ۪ٹھ، بہٕ نہ حظ ہٮ۪کان دٔرتھٕے ذکر و اذکارس پٮ۪ٹھ، بہٕ نہ حظ ہٮ۪کان دٔرتھٕے اتھ معاملس اندر قرآن پرنس پٮ۪ٹھ۔ وجہ کیٛاہ؟ دلیل کیٛاہ؟ أسۍ کیٛازِ بے سکوٗن تہٕ بے قرار؟ أسۍ کیٛازِ نہٕ ہٮ۪کان امہِ منٛز نٮ۪بر نیٖرِتھ؟ أسۍ کیٛازِ بٮ۪ماریو وولمُت نال؟ پرٛٮ۪تھ کانٛہہ چھُ پریشان۔ وجہ؟ اتھ چھُ اکھ بوٚڑ وجہ لیکھان۔ اسہِ چھُ ناراض گوٚمُت ذاتِ ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ أسۍ چھِ عبادت تہِ کران، مگر ییٚلہِ رۄبٕے چھُ ناراض، عبادت تہِ چھُنہٕ قبوٗلٕے گژھان در دربارِ حضرت اللہ جل شانہ و جل ذکرہ۔ انسان چھُ دُنیاہس اندر واریاہ زیادٕ دولت مند، واریاہ زیادٕ مالدار۔ شامن چھِ قٕسمہٕ قٕسمہٕ آسان، میوہ جات قٕسمہٕ قٕسمہٕ آسان، غذٲیی اجناس، مگر توتہِ چھُنہٕ ہٮ۪کان سکوٗنٕے حٲصِل کٔرِتھ۔ مسلمان نوجوانو، بزرگو، وجہ چھُ، اَسہِ چھُ کائناتُک رب گوٚمُت ناراض۔ اوے چھُ قرآن مجید کران بیان، اگر از تہِ بٔنِو وفادار، از تہِ بٔنِو وفا شعار، تیٚلہِ کھُلایہِ از تہِ آسمان تہٕ زٔمیٖن پٮ۪ٹھ برکتٕکۍ دروازٕ پروردگار۔ تہِ کیٛاہ گوٚو؟ تیٚلہِ آسہِ نہٕ مسلمان مٔیَس اندر تہِ ترسان تاپہٕ خٲطرٕ۔ از آسہِ نہٕ مئی چلان، از آسہِ نہٕ تٲریٖخ مۄکلیومُت نٮ۪صٕب رٮ۪تھ۔ 17 مئی چھُ چلان، مگر وُنہِ تہِ چھِ کمل تہٕ لیف وُڑان۔ 17 مئی چھُ چلان، وُنہِ تہِ چھِ أسۍ پننٮ۪ن تِمنٕے پوشاکن اندر یِم مسلمان ونٛدس اوس لاگان۔ وجہ کیٛاہ؟ اَسہِ چھُ ناراض کائناتُک رب۔ یوٚتن تام نہٕ رب گژھِ رٲضۍ، توٚتن تام سٲنۍ موسمی حالات بدلن نہٕ، سٲنۍ آسمٲنی حالات بدلن نہٕ، سٲنۍ زٔمیٖنی حالات بدلن نہٕ توٚتن تام، یوٚتن تام نہٕ کائناتُک رب گژھِ رٲضۍ۔ اوے چھُ رب کران بیان قرآن مجیدس اندر، دپان اگر کائناتس اندر وُچھُن چھُ، تیٚلہِ دِیِو نظر، فَإِنْ آمَنُوا بِمِثْلِ مَا آمَنْتُمْ بِهِ فَقَدِ اهْتَدَوْا۔ تِتھٕے پٲٹھۍ بٔنِو ایمان انن وٲلۍ، یِتھ پٲٹھۍ ایمان انن وٲلۍ بنے صحابۃ الکبار رضوان اللہ تعالیٰ علیہم اجمعین۔ تِمن کیٛاہ ٲس کالٹی؟ رب کران سورہ فتحس اندر بیان، دپان، تراهم ركعا سجدا يبتغون فضلا من الله، يبتغون فضلا من الله ورضوانا۔ تِہنٛدۍ نۄم جبین ٲس آسان اللہ تعالیٰ سٕنٛدِ دربار سجدٕ ترٲیِتھ۔ تِم ٲسۍ رکوعن اندر آسان، تِم ٲسۍ سجودن اندر آسان۔ کیازِ ٲسۍ آسان رکوعن سجودن اندر؟ فضلا من الله، يبتغون فضلا من الله ورضوانا۔ تِم ٲسۍ اللہ تعالیٰ سُنٛد فضل تہٕ اللہ تعالیٰ سٕنٛز رضامندی ژھانڈان۔ تِم ٲسۍ دپان، رب گوٚژھ رٲضۍ، یوٚتس تانٮ۪تھ رب چھُ رٲضۍ، توٚتس تانٮ۪تھ چھُ سکوٗن تہِ اویلیبل، یوٚتس تانٮ۪تھ رب چھُ رٲضۍ، توٚتن تام چھُ سورُے کینٛہہ میسر۔ رب گوٚو ناراض، سُہ کری آفتاب بند، سُہ کری چانہِ خٲطرٕ ہوا بند، سُہ کری چانہِ خٲطرٕ معیشت تنگ۔ ژےٚ آسی نہٕ دُنیاہس اندر دولت لبنہٕ پتن، مال لبنہٕ پتن تہِ سکوٗنٕے اویلیبل۔ یہِ چھُ تیٚلہِ سورُے ییٚلہِ رب چھُے رٲضۍ۔ اگر رب گوٚوُے ناراض، کِہیٖنۍ دِیہِ نہٕ۔ رب کرن قرآن مجیدس اندر بیان، ورضوان من الله أكبر۔ اگر ژےٚ کائناتس اندر وُچھُن چھُے بوٚڑ چیٖز ربس نزدیٖک، سۄ چھے رب سٕنٛز رضامندی۔ ورضوان من الله أكبر۔ اللہ تعالیٰ سٕنٛز رضامندی چھِ ساروی کھۄتہٕ بوٚڑ چیٖز۔ اگر ژےٚ ساروی کھۄتہٕ بوٚڑ چھُے وُچھُن، سۄ گٔے رب سٕنٛز رضامندی۔ رب سٕنٛز رضامندی گٔے ساروی کھۄتہٕ بوٚڑ چیٖز۔ مسلم کہِ حوالہٕ کوٚر بیان، سیدنا ابو سعید خدری رضی اللہ تعالیٰ عنہ کرن بیان، دپان، مےٚ بوٗز از زبانِ درفشاں محمد رسول اللہ صلی اللہ علیہ وسلم، تِمو کوٚر بیان، إن الله يقول لأهل الجنة، پروردگار کرِ جنتین بیان، ییٚلہِ جنتین جنتس اندر دٲخل کرِ پروردگار۔ یِمو چھِ لۄکٕٹ کامیٲبی۔ فمن زحزح عن النار وأدخل الجنة فقد فاز۔ یُس جہنم نِش بچاونہٕ آو، دٲخلِ جنت گوٚو، سُہ گوٚو کامیاب۔ تٔمِس میلے اصل کامیٲبی، سُہ گوٚو اصل کامیاب۔ سُہ گوٚو اصل کامیاب۔ جنتین ییٚلہِ جنتس دٲخل کرِ پروردگار، جنتین پرژھِ پروردگار، کیٛاہ پرژھکھ؟ یا اہل الجنۃ، فیقولون لبیک ربنا وسعدیک۔ یِم دپن اہل جنت، اے ربا لبیک، حٲضِر حض عرشہِ والہِ ربا، أسۍ حض چانہِ دربار حٲضِر، سورُے خٲر، والخیر فی یدک، سورُے خٲر چھُ چٲنِسٕے دستِ مبارکس اندر عرشہِ والیا۔ رب کرٮ۪کھ بیان، ہل رضیتم، کیٛاہ تُہۍ گٔیوا رٲضۍ؟ تُہۍ چھِوا رٲضۍ؟ تۄہہِ مےٚ جنت کوٚرمو عطا، تۄہہِ مےٚ مقامس پٮ۪ٹھ تھٲیمو، تُہۍ چھِوا رٲضۍ؟ فیقولون وما لنا لا نرضی۔ نہ حض، اسہِ کیٛاہ گوٚو، أسۍ گژھو نہٕ رٲضۍ عرشہِ والہِ ربا؟ أسۍ کیٛازِ آسو نہٕ رٲضۍ؟ یا رب وقد آتیتنا ما لم تؤت أحدا من خلقک۔ اسہِ حض کوٚرُتھ تہِ عطا، یہِ نہٕ ژٕ باقین اسہِ برونٛٹھمٮ۪ن عطا کوٚرُتھ۔ ژےٚ حض کوٚرُتھ بہتریٖن مقام عطا۔ اسہِ گوٚوُکھ جنت دِوان عرشہِ والیا، اسہِ گوٚوُکھ جنت ژٕ نعمژٕ دِوان پروردگارا۔ أسۍ کیٛازِ گژھو نہٕ رٲضۍ؟ أسۍ کیٛازِ گژھو نہٕ رٲضۍ؟ اچھا، وۄنۍ زن کرِ تۄہہِ پروردگار یہِ چیٖز بیان۔ رب زن ونیو تۄہہِ کیٛاہ سا ہے؟ فیقولون الا اوتیکم افضل من ذلک، امہِ کھۄتہٕ بہتریٖن کریو پروردگار عطا۔ بہٕ زن کرہو تۄہہِ امہِ کھۄتہٕ بہتریٖن عطا۔ یِم کرن بیان پروردگارا، فیقولون یا رب وای شیء افضل من ذلک، امہِ کھۄتہٕ کیٛاہ چھُ بہتریٖن چیٖز؟ جنت چھُ ساروی کھۄتہٕ بوٚڑ عظیٖم، امہِ کھۄتہٕ کیٛاہ بوٚڑ چیٖز چھُ پروردگارا یہِ ژٕ اسہِ عطا کرکھ؟ رب کرکھ بیان، اے جنتیو، اے جنتس اندر جنت چہِ نعمژٕ کھٮ۪نہٕ والیو، جنت لبن والیو، فیقول اہل علیکم رضوانی۔ تُہنٛدِ خٲطرٕ چھُ أزکہِ پٮ۪ٹھ صرف رٲضی پروردگار۔ تۄہہِ چھُ أزکہِ پٮ۪ٹھ رۄب سٕنٛز رضامندی یوت۔ اور فلا اسخط علیکم بعدہ ابدا۔ أزکہِ پٮ۪ٹھ گژھِ نہٕ تۄہہِ زانٛہہ ناراض پروردگار۔ یعنی جنت کھۄتہٕ تہِ چھُ عظیٖم اللہ تعالیٰ سٕنٛز رضامندی۔ اللہ تعالیٰ سٕنٛز رضامندی چھِ جنتہٕ کھۄتہٕ تہِ عظیٖم۔ جنتیو، أزکہِ پٮ۪ٹھ چھُ تۄہہِ اَمہِ کھۄتہٕ بوٚڑ چیٖز، تۄہہِ چھُو رٲضی پروردگار۔ وۄنۍ تۄہہِ ناراض گژھِ نہٕ پروردگار، وۄنۍ تۄہہِ ناراض گژھِ نہٕ أزکہِ پٮ۪ٹھ پروردگار کینٛہہ۔ یہِ چھُ ساروی کھۄتہٕ عظیٖم نعمت بوزناوان محمد عربی صلی اللہ علیہ وسلم۔ بیٚیہِ کیٛاہ چھُ کائناتس اندر موجب رضامندی اللہ تعالیٰ سٕنٛز؟ گۄڈٕنیُک چیٖز کوٚرُکھ بیان توحید بٲری۔ اللہ تعالیٰ کُن زانُن، وحدہ لا شریک زانُن۔ ییٚمۍ ربس مد مقابل کوٚر کھڑا، تٔمِس گوٚو ناراض پروردگار۔ ییٚمۍ کُن زون پروردگار، تٔمِس گوٚو رٲضۍ پروردگار۔ بیان کوٚر ابو ہریرہ رضی اللہ تعالیٰ عنہ کرن بیان۔ دوٚپُن، مےٚ بوٗز از زبانہِ درفشاں محمد رسول اللہ صلی اللہ علیہ وسلم، ان اللہ یرضی لکم ثلاثہ۔ ترٛٮ۪ن چیٖزن چھُ رٲضۍ پروردگار، ترٛٮ۪ن چیٖزن اندر چھُ رب سٕنٛز رضامندی، اور ویکرہ لکم ثلاثہ، ترٛٮ۪ن چیٖزن اندر چھُ ناراضگی پروردگار سٕنٛز۔ ترٛٮ۪ن چیٖزن چھُ رٲضۍ پروردگار، ترٛٮ۪ن چیٖزن چھُ ناراض پروردگار۔ رٲضۍ کمن؟ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، فیرضی لکم ان تعبدوہ ولا تشرکوا بہ شیئا۔ گۄڈٕنیُک چیٖز، لا شریک زٲنِتھ کٔرۍزیو عبادت پروردگارس، تُہۍ بٔنۍزیو نہٕ مد مقابل کھڑا کرن وٲلۍ، تُہۍ بٔنۍزیو نہٕ شرکوت کرن وٲلۍ۔ تُہۍ بٔنۍزیو نہٕ اللہ تعالیٰ ہس مد مقابل کھڑا کرن وٲلۍ۔ اوے کوٚر مولوی انور رحمت اللہ علیہ بیان، دوٚپُن، یہِ کُنہِ راج کیٛاہ گٔمٕژ چھے دٔے، سُہ ترٛٲوِتھ کۄم ژےٚ یاور چھے۔ امہِ کُنِرٕچ کیٛازِ چھے نفرت؟ اتھ کُنِرس نِش کیٛازِ چھُکھ دوٗر ژلان؟ دوٚپُن، یہِ کُنہِ رٲچھ کیٛاہ گٔمٕژ چھے دٔے، سُہ ترٛٲوِتھ کۄم ژےٚ یاور چھے۔ شرک یُد چھُے نہٕ شایانٕے، مہ گژھ غٲفِل ژٕ نادانَے۔ شرک یُد چھُے نہٕ شایانٕے، مہ گژھ غٲفِل ژٕ نادانَے۔ تیٚلہِ کیٛاہ کوٚرُتھ حٲصِل؟ تیٚلہِ کیٛاہ ووٚنُتھ ژےٚ دعوت؟ وۄنۍ لوٚبُتھ کیٛاہ؟ وَن تہٕ در پردن، خۄدایس نِش پھِرِتھ گردن۔ لوٚبُتھ کیٛاہ؟ وَن تہٕ آستانَے، مہ گژھ غٲفِل ژٕ نادانَے۔ نبی زانُن پنُن رہبر، ؤلین سۭتۍ حسد مہ کر۔ چھُ اتھ منٛز خوف ایمانٕے، مہ گژھ غٲفِل ژٕ نادانَے۔ یِمن ترٛٮ۪ن چیٖزن رٲضۍ چھُے پروردگار، تمہِ اندر چھُ أن تعبدوه ولا تشركوا به شيئا۔ کُنُے زوٚنِتھ عبادت کرٕنۍ ربس، تٔمِس نہٕ شرکوت۔ وأن تعتصموا بحبل الله جميعا ولا تفرقوا۔ پانہٕ ؤنۍ روزُن مضبوٗطی سان، رۄب سٕنٛدِ رزِ تھپھ کٔرِتھ، تفرق نہٕ کرُن پانہٕ ؤنۍ، اختلاف نہٕ کرُن پانہٕ ؤنۍ، اتھ رزِ مضبوٗطی سان کرٕنۍ تھپھ۔ یہِ کیٛاہ چھِ؟ یہِ چھِ رۄب سٕنٛز رضامندی۔ رۄب سٕنٛز رضامندی، أتھۍ اندر ژٕ بنکھ نہٕ اختلاف کرن وول، ژٕ بنکھ جوڑن وول، ژٕ بنکھ رۄب سٕنٛدِ رزِ مضبوٗطی سان تھپھ کرن وول۔ یِم گٔے ترٛےٚ چیٖز یِمن رٲضۍ پروردگار۔ ناراض کتھ؟ ناراض کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم، قیل وقال۔ قیل و قالس چھُ کیٛاہ؟ ناراض پروردگار۔ تہِ کیٛاہ گوٚو؟ یہِ چھُ اکثر عادت گوٚمُت، دپان فلٲنۍ ووٚن یِتھ پٲٹھۍ، ہاں؟ فلٲنۍ حض دپان چینل چھِ کٔشیٖرِ اندر زیادَے پہم چلان۔ پَیی نہٕ آسان۔ ژھٕنان پھٲلٲیِتھ محلس، دپان فلٲنۍ تہِ گوٚمُت یِتھ پٲٹھۍ، دپان فلانٮ۪ن یِتھ پٲٹھۍ، دپان فلٲنۍ ووٚن یِتھ پٲٹھۍ، دپان ہُمۍ کوٚر یِتھ پٲٹھۍ، دپان ہُمۍ ووٚن یِتھ پٲٹھۍ۔ اتھ چھُ ناراض پروردگار۔ قیل و قالس چھُ ناراض پروردگار۔ دوٚیِم چیٖز کوٚرُکھ بیان یتھ ناراض پروردگار، وكثرة السؤال۔ زیادٕ زیادٕ سوال پرژھٕنۍ، پرژھ پرژھ کرٕنۍ، ہر کُنہِ چیٖزس کُریدُن، ہر کُنہِ چیٖزس پیوٚٹھُس پٮ۪ٹھ سوال کرٕنۍ۔ زیادٕ سوال کرُن کوٚر منع محمد صلی اللہ علیہ وسلم۔ زیادٕ سوال کرنس اتھ تہِ ناراض پروردگار۔ ترٛیٚیِم کوٚرُکھ بیان، وإضاعة المال، مال ضایع کرُن، پنُن مال ژھُنُن ضایع کٔرِتھ، اتھ تہِ چھُ ناراض پروردگار۔ تل سا وۄنۍ دِ نظر از۔ اچھا، رٲضۍ کوٚرُن پر تاپھ کتہِ کرِ؟ تاپھ کتہِ کرِ؟ موسمی حالات کتہِ بدلن؟ زمینی حالات کتہِ بدلن؟ آسمٲنی حالات کتہِ بدلن؟ اسہِ چھا رٲضۍ کوٚرمُت پروردگار کِنہٕ ناراض کوٚرمُت پروردگار؟ سٲنۍ خاندر، اتہِ دِ نظر، اتہِ تہِ چھُ ناراض پروردگار۔ سٲنۍ خوشی، اتہِ تہِ ناراض پروردگار۔ سون غمی، اتہِ تہِ ناراض پروردگار۔ اسہِ چھُ آسان اسلٲمی کٲم تہِ کرٕنۍ، اسہِ چھُ حجس گژھُن، عمرس گژھُن، اتہِ تہِ کران ناراض پروردگار۔ أسۍ چھِ ہر حالتس اندر بناوان پرٛٮ۪تھ کانٛہہ چیٖز موٗجوٗب ناراضگی۔ أسۍ چھِ رٲضۍ کران ذات ذوالجلال حضرت اللہ۔ بیٚیہِ کیٛاہ کوٚرُکھ بیان؟ دوٚپُکھ، رضا اللہ فی رضا الوالدین وسخط اللہ فی سخط الوالدین۔ مول موج چھُے رٲضۍ، رٲضی چھُے پروردگار۔ مول موج گوٚوُے ناراض، ناراض چھُے پروردگار۔ تل سا نظرا دِیِو، کۭتہن چھِ مالۍ رٲضۍ، کۭتہن چھِ ماجہِ رٲضۍ۔ تِمن چھُ تیٚلے رٲضۍ پروردگار۔ اگر تِم ناراض تہٕ ناراض چھُ پروردگار، امیُک معنی گوٚو ییٚلہِ رۄب چھُ ناراض، چٲنۍ نماز ضایع، چون صدقات و خیرات ضایع، چٲنۍ عبادت ضایع، چون عمرہ ضایع، چون حج ضایع۔ میانہِ بایہِ، اگر یژھان چھُکھ مےٚ گوٚژھ دُنیا یہِ یِمو تکلیٖفو نِش، پریشٲنیو نِش دوٗر تھاوُن پروردگار، تیٚلہِ چھُ ضروٗرت رۄب چھُ کرُن رٲضۍ۔ ییٚلہِ رۄب چھُ رٲضۍ، تیٚلہِ چھُ کائناتس اندر سٲری مُشکلات سہل تہٕ آسان۔ دُنیا ٲسِن سٲری رٲضۍ، سٲری لُکھ ٲسِن رٲضۍ، رۄب ٲسِن ناراض، کِہیٖنۍ ہٮ۪کَکھ نہٕ حٲصِل کٔرِتھ۔ بے سکوٗنی، بے قراری والی نار۔ یہِ چھُ موضوعُک لُبِ لُباب۔ مسلمان نوجوانو، بزرگو، تِم کامہِ، تِم عملہٕ کٔرِو، یِمو عملو سۭتۍ رۄب گژھِ رٲضۍ۔ اللہ تعالیٰ سُنٛد شُکر کٔرِو زیادٕ زیادٕ بجا۔ اوے اوس بزرگان دین، اولیاء کاملین بار بار آسان یی ونان، اسہِ ہسا کوٚر کائناتس اندر تیوٗت شُکر ادا، یوٗتاہ شُکر کرنُک حق۔ سبحانک ما شکرناک حق شکرک، سبحانک ما عرفناک حق معرفتک، سبحانک ما ذکرناک حق ذکرک۔ اسہِ کوٚر نہٕ چون رۄبا تیوٗت شُکر ادا، یوٗتاہ شُکر ادا کرنُک حق اوس۔ کۭژہن نعمتن پٮ۪ٹھ کرو شُکر ادا؟ أسۍ چھِ ناشُکر گُزار، کھیٚیہِ کھیٚیہِ، زیٖنۍ زیٖنۍ، سورُے کینٛہہ آسنہٕ پتن تہِ ناشُکر گُزار۔ شُکر گُزار بٔنِو، اللہ تعالیٰ چھُ وعدٕ کران، "وَإِن شَكَرْتُمْ"، اگر تُہۍ شُکر گُزار بٔنِو، "لَأَزِيدَنَّكُمْ"، بہٕ ہُرراوہو۔ "لَإِن شَكَرْتُمْ لَأَزِيدَنَّكُمْ"، اور "وَإِن تَشْكُرُوا يَرْضَهُ لَكُمْ"، اگر شُکر گُزار بٔنِو، رٲضی گژھِو پروردگار۔ رٲضی گژھِوٕ ذاتِ ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ قرآن مجید چہِ تعلیمات مضبوطی سان رٹٕنۍ، احادیث رسول اللہ صلی اللہ علیہ وسلم تعلیمات مضبوطی سان رٹٕنۍ۔ پروردگار گژھِ انشاءاللہ رٲضۍ، سٲنۍ دُنیٲیی حالات تہِ بدلایہِ پروردگار، زمینی حالات تہِ، آسمٲنی حالات تہِ بدلایہِ پروردگار۔ ربس کرو دعا، پروردگار عالمین وننس بوزنس سۭتۍ سۭتۍ عمل کرنُک توفیق، سانٮ۪ن کبیر و صغیر گۄنہن کر مغفرت، سٲنۍ خطا کر معاف، جٲیز حاجات کر روا، مشکلات کر دوٗر، غم تہٕ پریشٲنی کر دوٗر۔ أقول قولي هذا، أستغفر الله لي ولكم ولسائر المسلمين، آمين يا رب العالمين. السلام عليكم ورحمة الله وبركاته.